شِواے۔ اوم نمہ شِواے۔ بہٕ چھُس چٲنۍ تپسیا سۭتۍ سٮ۪ٹھاہ خۄش۔ منٛگ آز، کیٛاہ چھے چٲنِس منَس منٛز؟ بہٕ آس چٲنی خٲطرٕ کیلاشَس پٮ۪ٹھ۔ سٲمی، تۄہہِ چھَو سٲری پَتہ، بہٕ کیٛاہ وَنہٕ؟ وَن پننہِ زبانہِ سۭتۍ، ویمبرِ چھے، وَن تہٕ، کیٛاہ چھے چٲنِس منَس منٛز؟ سٲمی، مےٚ گژھِ تۄہہِ، مےٚ میلہِ سورُے سمسار۔ تتھاستو، تتھاستو، چٲنۍ منوکامنا گٔے پوٗرٕ۔ وَتھ پَکھ۔ سٲمی، مےٚ چھِنہٕ پَژھی یِوان کہِ بہٕ سَپدییَس تیُتھ۔ آ، ژٕ سَپدیکھ میٛانہِ زَنہٕ زَنہٕ ماترا۔ وَتھ پَکھ، وٲژ أسۍ بٲژ گژھِ کیلاشَس پٮ۪ٹھ تہٕ سُہ گوٚو چٲنۍ وٲرۍ۔ سٲمی، یہِ کۄس جاے چھِ؟ ییٚتہِ کیٛازِ چھِ یِم دیوی تہٕ دیوتا؟ پرٛیے، یہِ گوٚو پرٛیاگ۔ ییٚتہِ چھُ مہا یَگ چلان۔ تَوے آے أسۍ یور۔ اچھا۔ اے شِوا، ژےٚ کَمہِ کُے چھُے گمنڈ؟ خبر کیٛاہ چھُے باسان پنُن پان؟ بہٕ چھُسے نہٕ بلن منٛز کم کینٛہہ۔ ییٚمیُک بدلہٕ ہٮ۪مے، یاد تھٲوزِ اکہِ دۄہ۔ اگر کرناونَے نہٕ پننٮ۪ن کھۄرن تھپھ، تیٚلہِ چھُنہٕ ناو میون دکش پرجاپت۔ مےٚ چھُے بوٚڑ بار ہون کرناوُن۔ سٲری دیوی دیوتا گژھِ بُلناوٕنۍ۔ مگر خبردار، اگر شمبھوَس کانٛہہ بُلاوی۔ ہے کیٛاہ گوٚو؟ یہِ کم کتھ چھُکھ کران؟ بہٕ کِتھ کٔنۍ کرٕ یہِ کار کورِ زامتٕرِس ورٲے؟ یہِ غلطی مہ کر۔ یہِ کس باغوان یژھِ یُتھ شوٗبہٕ دار زامتُر آسُن، تمہِ سۭتۍ یی ترٛےٚ لوکیس گاش۔ آ، گاش یی۔ بہٕ مانَے نہٕ یِنہٕ بغٲر یہِ کار کرُن۔ وارٕ گژھو سٲری روزُن۔ ارے ترٛاو، ترٛاو، سرسی ہٲر، خبر کیٛاہ سمجھان پانس۔ مےٚ چھُنہٕ سُہ بھنگی اَنُن بڑٮ۪ن بڑٮ۪ن لوٗکن منٛز۔ گژھ ژٕ کر پنٕنۍ تیٲری، ییٚمِچ پرواہ برُن چھُنہٕ ژےٚ کینٛہہ۔ سٲمی، بوٗزُم میانہِ مالٮ۪ن چھُ ہَوَر۔ سٲری چھِ بُلٲومٕتۍ۔ خبر کیٛازِ بُلٲومٕتۍ ٲسۍ؟ میانہِ ماجہِ تہٕ بیٚیَس نہٕ بہٕ یاد۔ ییٖژاہ دوٗرِ ٲس بہٕ پننہِ مالٮ۪ن۔ ہے ناتھ، بہٕ ٲسٕس پننِس مٲلۍ سٕنٛز خانہٕ مٲج کوٗر۔ تۄہہِ چھو ترٛےٚ زگت نماز، تُہۍ تہِ بُلٲوِکھ نا؟ ستی، ٹٲٹھ، کۭژاہ بے خل چھکھ ژٕ، کۭژاہ سیٚز چھکھ ژٕ۔ ژےٚ چھے نہٕ پتہ، چٲنِس مٲلِس چھُس نہٕ بہٕ خۄش کران۔ دکشس اوس وۄنۍ ہمیشہٕ ضد، تٔمِس چھُس بہٕ پِتُر باسان۔ مگر سٮ۪ٹھاہ ناکار چھُ سُہ کران، سٮ۪ٹھاہ ناکار۔ خبر کُس پرٛاے گژھِ۔ دُشمنن، دُشمنن، کیٛاہ چھِو تُہۍ وَنان؟ میٲنِس مٲلِس چھُنہٕ پتہ تُہۍ چھِو ترٛےٚ نمان۔ ترٛےٚ زگت چھِ تُہنٛدِ لَتہِ تَل، تُہۍ چھِو اپرمپار۔ تُہنٛدِ بغٲر کِتھ کٔنۍ ہیٚکہِ کانٛہہ کٲم اَنٛد ؤتھِتھ؟ میٲنۍ مٲلۍ کِتھ کٔنۍ کٔر یِژھ غلطی؟ ژےٚ تری نہٕ فِکری۔ اَدٕ متہٕ ؤنۍ تن، مےٚ چھُ مانن، مےٚ چھا تِہنٛدِس وننس پرٛارُن؟ میٲنۍ مٲج آسہِ آوٕر بِچٲر، توے روٗدُس نہٕ یاد۔ بہٕ گژھٕ۔ ژٕ کَم رُکٲوِتھ؟ ژےٚ یہِ خۄش کَرِ، کَرَکھ ژٕ۔ مگر یاد تھاو، اگر تُہۍ چٲنۍ سٲمیَس بے عزتی کَرَکھ، ژٕ کَرکھا برداشت؟ بہٕ چھُس کھوژان، اگر تُہۍ چٲنۍ سٲمیَس بے عزتی کَرَکھ، ژٕ کَرکھا برداشت؟ یہِ نہ ژٕ کرٛوٗد کَرَکھ۔ سٲمی، بہٕ گژھٕ، مےٚ دِ ژٕ اِجازت۔ اچھا، گژھ تہٕ۔ نندی! اے نندیا! تَلے یوٗرۍ یہِ تہٕ۔ تَلے أمِس نہِ تہٕ۔ مٔژِتھ، سۄرپہٕ مٔژ، شنکر۔ بس، بس، سٮ۪ٹھاہ کر۔ تُہۍ مرا کیٛاہ چھِو وَنان؟ شابس کھوٗژِ مرا، بہٕ مرا کرٕ نہٕ برداشت۔ چرسی، بھنگی، پانس ونان ترٛینیتری، رونی گٔنڈِتھ۔ خبر کیٛاہ اوسُم گوٚمُت تقدیٖرس کہِ ژےٚ ہِش کوٗر کٔرٕم تٔمِس حوالہٕ۔ ترٛاہ، ترٛاہ۔ ژھۄپہٕ کٔرِو، ژھۄپہٕ کٔرِو، سٮ۪ٹھاہ گوٚو۔ تَمہِ تہِ کالہٕ ڈِسیٖجن ووٚن مےٚ تۄہہِ کیٛاہ چھُ۔ بہٕ چھَس منٛدچھان تُہٕنٛدِ کوٗر وَننِس۔ مےٚ کٔر پننہِ سٲمی سۭتۍ وعدٕ کہِ بہٕ کرٕ نہٕ کرٛوٗد، مگر بہٕ کرٕ نہٕ پننِس پرٛاناتھ سٕنٛز بے عزتی برداشت کٔرِتھ۔ بہٕ کرٕ پنُن پان یتھ اگنس منٛز بھسم۔ بابا! بابا! ہے شِوناتھ، ہے بھولےناتھ، ہے شِو شنکر، ہے پریم پرمیشور، آپ ہماری क्षमा स्वीकार कीजिए, वरना इस सृष्टि का सर्वनाश हो जाएगा। आप कृपा करके इस दक्षा को जीवन दान दीजिए, वरना इस सारे संसार में दुख के बादल छाएंगे। ओम नमः शिवाय, ओम नमः शिवाय। یہِ صُبح مےٚ أکِس شخص۔ دکش ہیٚکہِ بیٚیہِ جنمس منٛز یِتھ، مگر أمِس یی کٹہٕ سُنٛد کلہٕ لگٲوِتھ۔ تتھاستو، تتھاستو۔ हे शिव शंकर, इस दक्ष को कृपा करके मानव की आवाज दीजिए। چٲنۍ یہِ یَگہِ گٔے پوٗرٕ۔ تہٕ بیٚیہِ روزِ یہِ جنمہٕ جنمانترن یاد۔ چٲنۍ بۄن بۄن تپسیا دی ژےٚ اِنسان شکل واپس۔ شمبھو۔ ستی، ستی، وۄتھ تھوٚد، وۄتھ تھوٚد۔ ژٕ یِکھ وۄنۍ بیٚیہِ جنمس منٛز ہِملیتا میٖنا سٕنٛز کوٗر۔ پتہٕ بنکھ ژٕ پاروتی تہٕ میٛٲنۍ اردھشریر۔ وۄتھ ژٕ۔